سفٲرِش ہسا کری ماہِ رمضان چہِ روزٕ۔ ہے ربا، بہٕ چھُسے سفٲرِش منٛگان، یہِ حض چھُ گۄناہ گار، مگر مےٚ رُکووُے یہِ۔ یہِ حض چھُ گۄناہ گار، مگر مےٚ رُکووُے یہِ تِمو کامیو نِش یِم أمِس حلال کامہِ آسہٕ، مگر تِمو نِش تہِ روٗد یہِ پتھ۔ ماہِ رمضانس منٛز أمِس گوٚو احساس، بہٕ چھُس کیٛاہ؟ روزدار۔ اے کریم خدایا، مےٚ رُکووُے یہِ، أمِس کر سفٲرِش، أمِس کتہِ گژھِ نارِ جہنمُک نار برداشت، یہِ مہٕ نِن اور کینٛہہ۔ فرماوان امہِ پتہٕ یی ویقول القرآن، امہِ پتہٕ یی قرآن، یُس ژےٚ طاقچس پٮ۪ٹھ تھوٚوُتھ، یُس ونان مےٚ چھُنہ یتھ گرس منٛز کٕہٕنۍ پھیُر دِنہٕ وول، یُس ونان مےٚ چھُنہ کٕہٕنۍ پرن وول، یُس دپان مےٚ چھُنہ کانٛہہ تلاوت کرن وولا یتھ گرس منٛز، تُہۍ چھِو نا مسلمان؟ تُہۍ چھِو نا کلمہٕ پرن وٲلۍ؟ تُہۍ چھِو نا اللہ تعالیٰ سٕنٛدۍ نیک بندٕ؟ تلا کھول یتھ ماہِ رمضانس یہِ قرآن۔ ربا فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز مےٚ قرآن مجید کوٚر نٲزِل۔ تلا پر یہِ قرآن مجید، تلا کر امہِ قرآن مجیدٕچ تلاوت۔ یہِ گژھِ کھڑا چانہِ تہٕ میانہِ بدلہٕ کمہِ دۄہ؟ تو اللہ تعالیٰ فرماوان، تِم لُکھ یِمو پنُن پان بچو کمو نِش؟ بڑیو گۄناہو نِش۔ اور والفواحش، بیٚیہِ بچووُکھ پنُن پان فحوشاتو نِش۔ لیکن تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ کران روایت۔ یہِ حدیث اوٚن امام بخاریَن تہِ اور یہِ حدیث اوٚن امام ترمذیَن تہِ۔ ترمذی شریفس اندر اتھ حدیثس پیوٚو ناو متفق علیہ۔ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کران روایت، دپان فرمو نبی پاک علیہ الصلوۃ والسلام، قال، قال النبي صلى الله عليه وسلم، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، حضرت ابو ہریرہ رضی اللہ عنہ چھُ کران روایت، یہِ حدیث چھُ بخاری شریفس منٛز، یہِ حدیث چھُ ترمذی شریفس منٛز۔ فرمو رسول تاجدار علیہ الصلوۃ والسلام، فرموس، یُس شخص بحالت روزدر، یعنی روزدری ہٕنٛدِس حالتس منٛز آسہِ، کتھ منٛز؟ یعنی آز أسۍ سٲری کیٛاہ چھِ؟ روزدار۔ اور خیال کٔرۍزیو، حدیث مبارکس پٮ۪ٹھ کٔرۍزیو غور۔ یہِ حدیث ؤنۍزیو، روزدارن متعلق کُس پیغام چھُ آمُت دِنہٕ؟ أسۍ چھِ روزدر تہِ روزان، مگر رِشوت کھیوٚن چھُنہٕ ترٛاوان۔ أسۍ چھِ روزدر تہِ روزان، مگر بے حیٲیی کرٕنۍ تہِ چھِنہٕ ترٛاوان۔ أسۍ چھِ روزدر تہِ روزان، مگر حرام کامہِ تہِ چھِنہٕ ترٛاوان کینٛہہ، اَپُز وَنُن تہِ چھِنہٕ ترٛاوان کینٛہہ۔ بوز حدیث مبارک۔ روزن ہُنٛد اصل مقصد کیٛاہ چھُ؟ روزٕ چھَنہٕ ژٕ روزکھ صبح صادقہٕ پٮ۪ٹھ غروب آفتابس تام فاقے تہٕ ژٕ چھُکھ دَپان پننِس پانس، بہٕ چھُس روزدر۔ روزدر وٕچھ کٔمِس فرمو رسول تاجدار صلی اللہ علیہ وآلہ وصحبہ وسلم۔ فرمووُکھ، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ فرمووُکھ، ییٚمۍ روزدارن نہٕ پنٕنۍ زبان بچٲو اَپُز وننہٕ نِش، کمہِ نِش؟ گوٚو روزدارس چھُ گۄڈٕنیُک چیٖز پنٕنۍ زبان کیٛاہ کرٕنۍ؟ کنٹرول کرٕنۍ۔ گوٚو روزدارس چھُ گۄڈٕنیُک چیٖز، أمِس چھُ حرام کھیوٚن ترٛاوُن۔ روزن ہُنٛد مقصد کیٛاہ چھُ؟ لعلکم، أسۍ کیٛاہ گٔژھۍ بنٕنۍ؟ پرہیزگار۔ پرہیزگار گوٚو یِہوٚے، بہٕ کھٮ۪مَے نہٕ ماہ رمضانس کینٛہہ، ماہ رمضان پتہٕ کھٮ۪مَے۔ تی یا؟ بہٕ رٹے نہٕ ماہ رمضانس رِشوت کینٛہہ، ماہ رمضان پتہٕ رٹے۔ بہٕ کرے نہٕ ماہ رمضانس منٛز گۄناہ کینٛہہ، ماہ رمضان پتہٕ کرے۔ بہٕ کھٮ۪مے نہٕ ماہ رمضان پتہٕ، چمے نہٕ بہٕ ماہ رمضانس منٛز شراب کینٛہہ، ماہ رمضان پتہٕ چمے بہٕ۔ اے نادان، اللہ تعالیٰ چھُ فرماوان، لعلکم تتقون۔ ماہ رمضان دیُتُے مےٚ ژےٚ امہِ موٗجوٗب تاکہِ ژٕ بدلکھ، ژےٚ منٛز یی چینج، ژےٚ منٛز یی کانٛہہ نوٚو طریٖقہٕ، ژٕ گژھکھ قریب ذاتِ پاکِ حضرتِ اللہ جل جلالہ جل شانہ۔ نبی تاجدار علیہ الصلوۃ والسلامن کیٛاہ کوٚر بیان؟ اللہ تعالیٰ فرماوان، والذین يجتنبون كبائر الإثم، اللہ، والفواحش۔ دوٚپُن، تِم لُکھ یِم پنُن پان بچاون کمو نِش؟ بڑیو، بڑیو، بڑیو گۄناہو نِش، چاہے روزدٔری چھا یا دوٗرِ خٲہی چھا، چاہے ماہِ رمضان چھا یا میانہِ جوانا ماہِ شوال چھا، یِم چھِ ہمیشہِ پنُن پان بچاوان کمو نِش؟ وَن اَپُز وَنُن کیٛاہ چھُے بوٚڑ گۄناہ؟ اَپُز وَنن وٲلِس ووٚن پروردگار عالمین، لعنت اللہ علی الکاذبین۔ دوٚپُن، اَپزیارٮ۪ن پٮ۪ٹھ چھِ لعنت ذاتِ پاکہِ حضرت اللہ، اَپزیارٮ۪ن پٮ۪ٹھ چھِ لعنت پروردگار عالمین۔ ییٚمہِ اَپزیٲرِس پٮ۪ٹھ لعنت کٔر پروردگار عالمینن، وۄنۍ ییٚلہِ یہِ روزدر بیٚیہِ تہِ روزدٔری منٛز تہِ ترٛایہِ نہٕ کیٛاہ وَنُن؟ اَپُز وَنُن۔ روزدٔری منٛز تہِ ترٛایہِ نہٕ فحش کلام کرُن، روزدٔری منٛز تہِ ترٛایہِ نہٕ بُرٕ کلام کرُن۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، فی ان یدع طعامہ و شرابہ، خدایس چھُنہٕ کٕہٕنۍ تہِ حاجت أمۍ سُنٛد یہِ کیٛاہ ترٛایہِ کھیوٚن تہٕ چیوٚن۔ خدایس چھُنہٕ أمۍ سُنٛد کٕہٕنۍ تہِ حاجت۔ یہِ کیٛاہ ترٛایہِ کھیوٚن تہٕ چیوٚن؟ یعنی ژےٚ چھُے باسان بہٕ چھُس روزدار، مگر زبان بچے نہٕ فضوٗل کلامو نِش کینٛہہ۔ نبی تاجدار علیہ السلامن کوٚر بیان، فرمووُن، ہتا ییٚمِس روزدارس کانٛہہ روزدارس لیٚکھ کڑِ۔ عن ابی ہریرہ رضی اللہ تعالی عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال، الصیام جنۃ۔ تاجدارن فرموو، دوٚپُن، ماہِ رمضان چھُ روزٕ چھُ ڈال۔ ماہِ رمضان چھُ روزٕ چھُ، یا چھِ سپر، یا چھِ بچاوان۔ ییٚتہِ اگر کانٛہہ فوجی نیرِ، أمِس چھُ پٮ۪وان بُلٹ پروٗف جیکٹ لاگُن، کیٛازِ؟ سیفٹی خٲطرٕ۔ ییٚتہِ اگر کانٛہہ جنگ کرنہِ نیرِ، تلوار جنگ، أمِس چھُ پٮ۪وان بُتھِ ڈال تھاوٕنۍ، سپر تھاوٕنۍ، تاکہِ اورٕ اگر مےٚ تلوار دب یی تہٕ بہٕ بچاو پنُن۔ کمہِ سۭتۍ؟ امہِ ڈالہِ سۭتۍ، امہِ سپرٕ سۭتۍ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، الصیام جنۃ۔ فرمووُن، ماہِ رمضان چھُ روزٕ چھُ ڈال۔ یہِ چھُ سپر، یہِ چھُ بُلٹ پروٗف جیکٹ۔ کمہِ خٲطرٕ؟ نارِ جہنم کہِ نارِ خٲطرٕ۔ وقت کہِ جوانا، مگر کمہِ روزدارس؟ تاجدار علیہ الصلوۃ والسلامن فرموو، فلا یرفث ولا یجہل وامرؤ قاتلہ او شاتمہ فلیقل انی صائم۔ دوٚپُن، اگر روزدارس کانٛہہ لیٚکھ کڑِ، اگر روزدارس کانٛہہ اورٕ لیٚکھ کڑِ، اگر روزدارس اورٕ کانٛہہ بُرٕ ونہِ، اگر روزدارس اورٕ کانٛہہ غلط کلام ونہِ، تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فلیقل انی صائم۔ أمِس روزدارس پزِ ونُن یورٕ، ہو مےٚ لیٚکھ کڑن والیا، ہو مےٚ بُرٕ ونن والیا، ہو مےٚ غلط کلام ونن والیا، بہٕ چھُسے روزدار۔ بہٕ چھُسے، یعنی یہِ روزدار کرِ یورٕ صبر، یہِ روزدار کرِ یورٕ صبرُک پیمان، یہِ روزدار دپہِ، بہٕ چھُسے کھوژان پروردگار عالمینس، مےٚ چھُے رۄبن فرمومُت پننہِ زبٲنۍ کٔرزِ رٲچھ، بہٕ چھُسے روزدار۔ اللہ اللہ روزدارو، تلا وٕچھ کمہِ آیہِ چھُ پنٕنۍ زبان دوست استعمال کران، غیبت تہِ کران ییٚمے زبٲنۍ، بُرٲیی تہِ کران ییٚمے زبٲنۍ، اپُز تہِ ونان ییٚمے زبٲنۍ، رشوتُک کلام تہِ کران ییٚمے زبٲنۍ۔ ہتا میانہِ جوانا، میانہِ عزیزا، پتہٕ چھُکھ شامس انان بچن برونٛٹھ کنہِ، اتی چھِ شاک پنٕنۍ اولاد کرناوان افطار۔ ژےٚ چھیا پَے افطارُک رِزق کتہِ اوٚن مےٚ؟ یہِ کمو پونٛسو سۭتۍ کوٚر مےٚ پنُن بچہِ افطار؟ یہِ کمو پونٛسو سۭتۍ کرنو مےٚ پنُن عیال افطار؟ یہِ کمو رِزقہٕ سۭتۍ کرنو مےٚ پنُن عیال افطار؟ ہتو میانہِ جوانا، ژےٚ ما چھے پَے مےٚ ہیٚیہِ نہٕ حساب پروردگار عالمین، مےٚ رٹہِ نہٕ رب ذوالجلال۔ غلط چھُکھ سونٛچان، غلط چھُے خیال۔ رب چھُے دپان، ثم لتسألن يومئذ عن النعيم۔ ہر کٲنٛسہِ گژھِ سوال پننِس پننِس نعمتس متعلق، تتھ نعمتس متعلق یِم نعمت عطا کرِ ذاتِ پاکہِ حضرتِ۔ نبی پاکن فرمو، انی صائم مرتین، دۄیہِ لٹہِ ونہِ أمِس لیکھ کڑن وٲلِس، بہٕ چھُسے کیٛاہ؟ بہٕ چھُسے روزدار۔ مگر لیکھ کڑٮ۪س نہٕ واپس، صبر کوٚرُن، صبر کوٚرُن۔ کٲنٛسہِ کٔڑ کٲنٛسہِ ماجہِ لیکھ، کٲنٛسہِ کٔڑ کٲنٛسہِ بیٚنہِ لیکھ، کٲنٛسہِ کٔڑ کٲنٛسہِ فلٲنی بُرٕ لیکھ، مگر یورٕ دوٚپُس روزدارن، مےٚ ما کڑ لیکھ، بہٕ چھُسے کیٛاہ؟ اتھ پٮ۪ٹھ کیٛاہ کوٚرُن؟ صبر، صبر، صبر۔ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، والذی نفسی بیدہ لخلوف فم الصائم اطیب عند اللہ تعالی من ریح المسک۔ فرمو نبی تاجدار علیہ الصلوۃ والسلام، قسم چھُم ذاتِ پاکہِ حضرتِ، یِہنٛدِس دستِ قدرتس منٛز میون جانِ عزیز چھُ۔ کیٛازِ حض یا رسول اللہ، قسم کیٛازِ ہووُتھ؟ دوٚپُن، روزدار کی منہ سے، یُس روزدار سٕنٛدِس ٲسہٕ منٛز چھُ کیٛاہ نیران؟ بوے چھُ نیران۔ کمہِ سۭتۍ؟ بۄچھِ سۭتۍ۔ مگر کٔمِس روزدار؟ ییٚمۍ پنٕنۍ زبان تہِ، ییٚمۍ پنٕنۍ أچھ تہِ، ییٚمۍ پنٕنۍ کن تہِ بچٲے، یعنی ییٚمِس جسمٕکۍ سٲری تان کیٛاہ روٗدۍ؟ روزدار۔ حضوٗرن فرموو أمِس روزدارس متعلق، دوٚپُن، یُس أمِس دۄہس بۄچھِ سۭتۍ چھُ نیران ٲسہٕ کِنۍ کیٛاہ؟ مُشُک چھُ نیران۔ اہن میانہِ نبی علیہ الصلوۃ والسلام فرموون، اطیب عند اللہ تعالی من ریح المسک۔ فرموون، یہِ چھُ خدایس عطرِ کھۄتہٕ زیادٕ خۄش لگان۔ یہِ چھُ رب ذوالجلالس عطرِ کھۄتہٕ زیادٕ خۄش لگان۔ ایا روزدارا مبارک چھُے، تلا بچاو پنٕنۍ زبان، تلا بچاو پنٕنۍ أچھ، تلا بچاو پنٕنۍ کن، کمہِ نِش؟ بُرٲیو نِش، بے حیٲیی نِش۔ ولا فرمووُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیا فرموو؟ عن عبد الله بن عمر رضی اللہ تعالی عنہما، یِمے کرن روایت۔ یہِ حدیث اوٚن امام احمد بن حنبلن مسند احمدس اندر۔ یہِ حدیث اوٚن امام طبرانین، یہِ حدیث اوٚن امام حاکمن۔ فرماوان، فرمو جناب محمد، کیا فرمو؟ فرمو، ان رسول اللہ صلی اللہ علیہ، کیازِ یتھ رٮ۪تس منٛز چھِ أکِس رۄپیہِ یا أکِس درہمس 10 رۄپین ہٕنٛز موٚزوٗرۍ، بلکہِ تمہِ کھۄتہٕ زیادٕ دِوان ذاتِ پاکہِ حضرتِ، بلکہِ تمہِ کھۄتہٕ زیادٕ عطا کران رب ذوالجلال۔ مسجد پاک چھُو تُہۍ وٕچھان، سلیب چھِ یتھ ترٛاونہٕ، یُس نہٕ ماہِ رمضانس منٛز تہِ خرچایہِ، یُس نہٕ ماہِ رمضانس منٛز تہِ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز دِیہِ، بہٕ چھُس دپان تٔمۍ سٕنٛدِ کھۄتہٕ تہِ چھُنہٕ بدنصیٖب کانٛہہ۔ کیازِ آز چھُ یتھ رٮ۪تس منٛز ڈبل کیٛاہ، ٹربل کیٛاہ، أمِس یوٗتاہ اللہ تعالیٰ یژھِ تیوٗتاہ دِیَس کیٛاہ؟ جزا۔ کیازِ حضور علیہ السلام فرمو، مومن سُنٛد رزق چھُ یِوان بڑاونہٕ کتھ منٛز؟ ماہِ رمضان المبارکس اندر۔ خرچاو۔ مومنس ییٚلہِ رزق چھُ یِوان بڑاونہٕ، ژٕ کیازِ چھُکھ نہٕ خرچاوان؟ خرچاو۔ کر خرچ اللہ تعالیٰ سٕنٛزِ وتہِ منٛز، ژٕ وٕچھ رۄب کپٲرۍ کرِ غٲبی مدد تہٕ غٲبی امداد۔ مسجد پاک خٲطرٕ کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر امداد، بھرپوٗر مدد۔ انشاءاللہ اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد، تُہُنٛد خانہٕ کرِ آباد۔ تہٕ حضرت رسول کریم صلی اللہ علیہ وسلم فرموو، ان رسول اللہ صلی اللہ علیہ وسلم قال، فرموو، الصيام والقرآن يشفعان للعبد يوم القيامة۔ تاجدارن فرمووُکھ، اکھ ماہِ رمضان، اکھ ماہِ، بیٚیہِ ماہِ رمضانس منٛز قرآن مجید یُس تلاوت کرِ یا بوزِ شامس نمازِ تراویح منٛز، مبارک تِمن یِم شامس قرآن مجید چھِ بوزان۔ آفرین تِمن لُکن یِم شامس قرآن مجیدٕچ تراویح چھِ پران۔ آفرین۔ حضرت فاطمۃ الزہرا رضی اللہ عنہا کران بیان، حضرت عائشہ صدیقہ رضی اللہ عنہا کران روایت، دپان، اکہِ دۄہ ہسا آیہِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، یہِ ٲس ہو بہو پکان تِتھے پٲٹھۍ یِتھ پٲٹھۍ پکان اوس محمد۔ کیازِ فاطمہ سُنٛد چال ڈال، وۄتھُن بِہُن، کلام طریٖقہٕ، یہِ اوس مشابہ کٔمِس؟ ایکچوئل۔ عائشہ کران بیان، دپان، یہِ آیہِ تِتھے پٲٹھۍ پکان پکان، یِتھ پٲٹھۍ پکان اوس جناب محمد۔ یہِ آیہِ در خدمت رسول تاجدار علیہ السلامس۔ دپان، خبر دٔچھِنۍ کِنۍ بیٖٹھا کِنہٕ کھووٕرۍ کِنۍ بیٖٹھ، مگر بیٖٹھ نبی تاجدارس برونٛٹھ کنہِ، بیٖٹھ حضور علیہ السلامس برونٛٹھ کنہِ۔ یُتھُے یہِ تاجدار علیہ السلامس بیٖٹھ دٔچھِنۍ یا کھووٕرۍ، حضور علیہ السلام آے، أمۍ ووٚن کیٛاہ تام فاطمۃ الزہراس گوشے مبارکس دٔچھنِس کنس منٛز۔ یُتھُے أمۍ ووٚن تاجدارن أمِس کلام، فاطمہس ووت چشمانِ مبارکو کِنۍ اوٚش۔ ودنہِ لٔج حضرت فاطمۃ الزہرا۔ نبی تاجدارن ترٛٲو پننہِ کورِ کُن نظر، یہِ وُچھن ودان اوٚش ترٛاوان۔ یکدم گٔے تاجدار کھوورِس گوشے مبارکس منٛز بیٛاکھ کتھ ؤنۍنس تہٕ أمۍ کوٚر تبسم۔ أمۍ کیٛاہ کوٚر؟ عائشہ فرماوان، بہٕ گٔیَس حیران۔ مےٚ دوٚپ، اما، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ گۄڈٕنِچ کتھِ پٮ۪ٹھ ہیوٚت وَدُن حضرت فاطمۃ الزہرا، دوٚیمہِ کتھِ پٮ۪ٹھ گٔے خۄش۔ فاطمہس نِش گٔے اُمتٕچ موج حضرت عائشہ صدیقہ رضی اللہ عنہا۔ عائشہ، مےٚ وَنکھ نا تاجدارن کیٛاہ فرمووُے، ییٚمہِ سۭتۍ ژےٚ وَدُن ہیوٚتُن، پتہٕ ییٚمہِ سۭتۍ ژٕ خۄش گٔیَکھ؟ عائشہ ٲس حضرت فاطمہ۔ دَپان، عائشہ، یہ راز کی بات ہے۔ دَپان، یہِ چھے رازٕچ کتھ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ وُنہِ کینٛہہ۔ فرماوان، ییٚلہِ وصالِ مبارک کوٚر جناب محمد رسول اللہ، بظٲہِر تشریف نیوٗ جناب نبی تاجدار علیہ السلام۔ عائشہ آیہِ بیٚیہِ حضرت فاطمۃ الزہرا، فاطمہ، مےٚ وَنکھ نا سۄ کتھ، ییٚلہِ ژےٚ نبی تاجدارن فرمٲونَے، ژےٚ ووتُے چشمانِ مبارکو کِنۍ اوٚش، پتہٕ ؤنۍ بیٛاکھ کتھ تہٕ ژٕ گٔیَکھ خۄش۔ دَپان، اے عائشہ، ییٚلہِ تاجدارن مےٚ تَمہِ دۄہ گۄڈٕنِچ کتھ فرمٲو، دوٚپنم، فاطمہ میانہِ گوٚبرا، جبریٖل اوس یِوان اروری مےٚ نِش اکہِ لٹہِ قرآنِ کریٖمُک دور کرنہِ۔ اس سال جبریل میرے پاس دو مرتبہ آیا۔ قرآن مجید کیا؟ عائشہ فاطمہ دپان، مےٚ زون، وۄنۍ چھُ وصال کرُن ظٲہرا جناب محمد۔ مےٚ لوٚگ ودنہِ، مےٚ دوٚپ، بہٕ کتہِ کرٕ جُدٲیی برداشت نبی تاجدار علیہ الصلوۃ والسلام؟ کیازِ عائشہ فاطمہ اوس تعلق زیادٕ کٔمِس سۭتۍ؟ حضرت رسول تاجدارس سۭتۍ۔ نبی تاجدارس اوس زیادٕ محبت حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ۔ ییٚلہِ کُنہِ جایہِ سفر کرنہِ نیران نبی تاجدار علیہ الصلوۃ والسلام، ٲخرس پٮ۪ٹھ اوس ہٮ۪وان رخصت حضرت فاطمہ الزہراس رضی اللہ تعالیٰ عنہاس۔ ییٚلہِ اورٕ واپس سفرٕ پٮ۪ٹھ ٲسۍ یِوان، کٲنٛسی سۭتۍ ٲسۍ نہٕ توٚتام ملاقات کران، یوٚتام نہٕ گۄڈٕ ملاقات کرِ ہا حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ۔ یعنی یوٗت اوس محبت نبی تاجدار علیہ السلام حضرت فاطمہ الزہرا رضی اللہ عنہا سۭتۍ۔ فاطمہ فرماوان، دوٚیِم کتھ، ییٚلہِ تاجدارن مےٚ وُچھ وۄدنہِ وسان چشمانہِ مبارکو کِنۍ، اوٚش وسان چشمانہِ مبارکو کِنۍ، حضور آے یکدم بیٚیِس گوشے مبارکس منٛز، دوٚپنم، فاطمہ، یتھ کتہِ پٮ۪ٹھ گژھکھ نا خۄش؟ کتھ حض کتہِ پٮ۪ٹھ یا رسول اللہ؟ دوٚپنس، ژٕ چھکھ چھکھ جنتی خاتوٗنن ہُنٛد سردار۔ بہٕ گٔیَس کیٛاہ؟ مےٚ دِژ رسول اللہ صلی اللہ علیہ وسلم بشارت، دوٚپُن، ژٕ چھکھ جنتی خاتوٗنن ہُنٛد سردار۔ اور ییٚلہِ حضرت علی کرم اللہ وجہہ الکریم آو، دوٚپنس، گوٚبری، بظٲہِر چھُے نہٕ أمِس مکان وکان، بظٲہِر چھے نہٕ أمِس روزن کِژھ جاے کینٛہہ، وۄتھرنس کیُتھ پلو کینٛہہ، مگر چھے پَے کُس علی؟ کُس حض علی یا رسول اللہ؟ دوٚپنس، یہِ چھُے جنتی مردن ہُنٛد سردار۔ یہِ چھُے جنتی مردن ہُنٛد، یُس حسن تہٕ حسین کوٚرنس عطا۔ دوٚپنس، اے فاطمہ، چھے پَے حسن تہٕ حسین کُس چھُ؟ کُس حض یا رسول اللہ؟ دوٚپنس، یِم چھِ جنتی جوانن ہُنٛد سردار۔ خاندان رسول وٕچھ کمہِ آیہِ، اہل بیت اطہار وٕچھُکھ کمہِ آیہِ۔ جنتی خاتوٗنن ہُنٛد سردار حضرت فاطمۃ الزہرا، جنتی مردن ہُنٛد سردار حضرت علی کرم اللہ وجہہ الکریم، اور جنتی جوانن سردار حسن تہٕ حسین رضی اللہ تعالیٰ عنہما۔ اے وقت کیو میانیو جوانو، میانیو عزیزو، تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، الصیام والقرآن یشفعان للعبد۔ دوٚپُن، ہتا یہِ قرآن تہٕ ماہِ صیام کرِ سفٲرِش أمِس بندس، ییٚمۍ ماہِ رمضانس قدر کٔر، أمِس بندس، ییٚمۍ ماہِ رمضانس منٛز قرآن مجیدٕچ تلاوت بوٗز یا کٔرٕن۔ شامس اگر نماز تراویح پٔر، اتھ منٛز اگر امام صٲب آسہِ، یہِ چھُ أکِس رکعتہِ منٛز، اگر أکِس تراویح منٛز اکھ سپارٕ پرِ، 30 دۄہن کٔژ گٔے؟ گٔے حض۔ گوٚو قرآن مجیدُک دور گوٚو أمِس آسان۔ کوٗشِش گژھِ کرٕنۍ بوزنٕچ، بوزناونٕچ۔ اگر وۄنۍ پانہٕ پتہ آسہِ کینٛہہ، تیٚلہِ گژھن کوٗشِش امام صٲب اننٕچ کوٗشِش کرٕنۍ، یُس تۄہہِ قرآن بوزنایہِ۔ پٔتۍ کِنۍ یِم بوزنس، یِمن تہِ ثواب چھُنا؟ یِمن تہِ ثواب۔ مگر یہِ قرآن کرِ قیامت کہِ دۄہ أمِس سُفٲرِش۔ أمِس نماز پرن وٲلِس، تراویح پرن وٲلِس، أمِس روزدارس کرِ قیامت کہِ دۄہ سُفٲرِش۔ حضوٗرن فرموو، یہِ حدیث اوٚن امام احمد بن حنبلن، یہِ حدیث اوٚن امام طبرانین رحمۃ اللہ تعالیٰ علیہ، صحیح حدیث۔ فرماوان، قیامت کہِ دۄہ کرِ ماہِ رمضان سُفٲرِش۔ ماہِ رمضان کرِ۔ پتہ چلا، ماہِ رمضانس یی قیامت کہِ دۄہ زبان۔ یتھ رٮ۪تس یی قیامت کہِ دۄہ۔ ہے، بزبانِ حال کرِ کلام کس سۭتۍ؟ اس لیے کر یتھ قدر میانہِ جوان، اس لیے کر قدر۔ اپُز، شراب، ڈکیتی، ژوٗر، یہِ ترٛاو، یہِ ترٛاو۔ دَپُس، خدایا، بہٕ اوسَے بے ہدایت، وۄنۍ کرُم کیٛاہ؟ ہدایت۔ ربا، ربا، بہٕ اوسَے بدکار، لیکن ژےٚ کوٚرُتھ مےٚ ماہِ رمضان بیٚیہِ اَکہِ لَٹہِ عطا۔ اے خدایا، وۄنۍ کرُم ییٚمی برکت کیٛاہ؟ اصلُک ہدایت۔ نبی تاجدارن فرموو، یِم کرن أمِس بندس قیامت کہِ دۄہ سُفٲرِش۔ کیٛاہ کرنس؟ مگر ییٚمۍ یتھ قدر کٔر، ییٚمۍ یتھ قدر کٔر، یُس ماہِ رمضانس منٛز نمازِ تراویح پرنہِ درٛاو، فرموو، یقول الصیام، یہِ ماہِ رمضان کرِ کتھ کٔمِس؟ یقول الصیام، یہِ کرِ کلام پروردگارس، ای ربی، اے میانہِ خداے، منعته الطعام والشهوات بالنهار فشفعني۔ اے میانہِ خداے، یہِ مت نِتن جہنمس۔ یہِ مت نِتن۔ کُس وَنہِ؟ ماہِ رمضان۔ کٔمِس وَنہِ؟ پروردگار۔ ربا، یہِ بندٕ مت نِتن کوٚت؟ رب کرِ حکم، یہِ نیٖوٕ کوٚت؟ جہنمس۔ مگر یہِ ماہِ رمضان گژھِ بُتھِ کِنۍ دیوار بٔنِتھ کھڑا۔ ربا، یہِ مت پکناوتن اور۔ ربا، یہِ مت نِتن اور۔ رب دپٮ۪س، اے ماہِ رمضان، کیٛاہ دلیل؟ کیٛاہ وجہ؟ یہِ دپٮ۪س، اے میانہِ خداے، منعته الطعام، مےٚ رُکوو یہِ کھٮ۪نہٕ نِش۔ مےٚ رُکوو یہِ۔ أمِس ٲسٕے بۄچھِ لگان، مگر یہِ اوسُے کھٮ۪ن أمِس برونٛٹھ کنہِ، یُتھُے نزدیٖک اوس گژھان، یہِ اوس دپان، بہٕ چھُس کیٛاہ؟ أمِس ٲسٕے ترٛیش لگان، حضرت علی کرم اللہ وجہہ الکریم کران بیان، دپان، خدایا، دۄہ گٔژھۍ بٔڑۍ آسٕنۍ، تاپھ گوٚژھ، گرمی گٔژھ بڑٕ شدت سان آسٕنۍ، مےٚ گٔژھ تریشہِ سۭتۍ زبان نٮ۪بر نیرٕنۍ تہٕ بہٕ گوٚژھُس روزدار آسُن۔ یِمنٕے روزن چھُم لگان کیٛاہ مزٕ۔ اور میانہِ جوانا، ژٕ تہٕ بہٕ چھِ لۄکٕٹۍ لۄکٕٹۍ دۄہ ژھانڈان۔ ہتا روزن منٛز چھُے نا تکلیف ژےٚ برداشت کرُن۔ صبر کر، یہِ چھُے صبرُک رٮ۪تھ۔ اللہ تعالیٰ چھُے فرماوان، صبرس چھُے ثواب جنت۔ صبرس چھُے ثواب جنت۔ ول ییٚمِس جنت چھُ ضروٗرت، ول میانہِ جان، یِم گٔے دینی اعتبار، مگر ساینٹفک اعتبار تہِ اگر ژٕ ماہِ رمضان چہِ روزٕ وٕچھکھ کۭژاہ فٲیدٕ مند چھِ، تیٚلہِ بیٚہکھ نہٕ دُہٕے خاو میانہِ جوانا، تیٚلہِ روزکھ نہٕ دُہٕے خاو کینٛہہ۔ ول ول، یہِ چھُے صحتس طاقت دِوان، یہِ چھُے صحتس، یہِ چھُے خوٗن ریفریش کران۔ خوٗن کران کیٛاہ؟ کُس؟ ماہِ رمضان چہِ روزٕ۔ یِم چھِ تمام بٮ۪مارٮ۪ن رۄخصت کران ماہِ رمضان چہِ روزٕ۔ مگر گژھٮ۪س یقیٖن تہٕ پژھ آسٕنۍ، بیٚیہِ گژھِ تمہِ آیہِ کیٛاہ بِہُن؟ روزدار۔ صُبحس سُلہِ ؤتھِتھ زارٕ پارٕ کرُن پروردگارس۔ کیٛازِ؟ صُبحُک ٹایم چھُ واریاہ قۭمتی ٹایم آسان۔ أسۍ ما چھِ باقین رٮ۪تن وۄتھان؟ یتھ رٮ۪تس منٛز چھُ توتہِ کم از کم 3 بجہِ گژھان ہُشار۔ 3 ٹُو 5 چھُ بڑٕ سُہ وقت یتھ منٛز عطا چھُ یِوان کرنہٕ۔ یتھ منٛز رۄب عطا چھُ کران پننٮ۪ن نیکوکار بندن۔ اور توے چھُ قرآن مجید تہِ نٲزِل گوٚمُت کمہِ ساتن؟ صبحٕکہِ ٹایمہٕ۔ غارِ حراہس منٛز گۄڈٕنِچ آیت نٲزِل گٔے، مگر ٹایم کُس اوس؟ صبحُک ٹایم۔ وقتہٕ کیو میانیو جوانو، رٮ۪تھ اوس ماہِ رمضان المبارک۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ولہٕ ییٚمہِ ماہِ رمضانس منٛز وۄنۍ کیٛاہ کرِ روزٕ دارِ؟ یہِ ماہِ رمضان وَنہِ خۄدایس، رۄبا، یہِ مہٕ نِن۔ رۄب دَپٮ۪س، کیٛازِ؟ یہِ دَپٮ۪س، میانہِ رۄبا، مےٚ رُکوو کَمہِ نِش؟ کھٮ۪نہٕ نِش۔ والشہوات۔ أمِس ٲس گرٕ واجیٚنۍ قریب، نزدیٖک، حلال چیٖز۔ مگر یہِ اوس یژھان، بہٕ گژھٕ ہا قریب۔ مگر یُتھُے قریب اوس گژھُن یژھان، ٲس وَنان، نہ، نہ، بہٕ چھُس کیٛاہ؟ رۄبا، یہِ رُکووُے مےٚ تَمہِ کامہِ نِش تہِ۔ أمِس گوٚو احساس، بہٕ چھُس روزدار، بہٕ چھُس روزدار۔ رۄب دَپٮ۪س، وۄنۍ کیٛاہ چھِ چٲنۍ کٲم؟ ژٕ کیٛاہ چھُکھ یژھان؟ یہِ دَپٮ۪س، میانہِ رۄبا، فشفعنی، بہٕ چھُسے أہنٛدِ بدلہٕ ژےٚ منٛگان سُفٲرِش۔ بہٕ چھُسے ژےٚ أہنٛدِ بدلہٕ منٛگان سُفٲرِش۔ ہے، سُفٲرِش ہسا کری، سُفٲرِش ہسا کری ماہِ رمضان چہِ روزٕ۔ ہے رۄبا، بہٕ چھُسے سُفٲرِش منٛگان أہنٛدِ بدلہٕ۔ یہِ حض چھُ گۄناہ گار، مگر مےٚ رُکووُے یہِ۔ یہِ حض چھُ گۄناہ گار، مگر مےٚ رُکووُے یہِ تِمو کامیو نِش، یِم أمِس حلال کامہِ آسہٕ، مگر تِمو نِش تہِ روٗد یہِ پتھ۔ ماہِ رمضانس منٛز أمِس گوٚو احساس، بہٕ چھُس کیٛاہ؟ روزدار۔ اے کریم خدایا، مےٚ رُکووُے یہِ۔ أمِس کر سُفٲرِش، أمِس کتہِ گژھِ نارِ جہنمُک نار برداشت؟ یہِ مہٕ نِن اور کینٛہہ۔ فرماوان امہِ پتہٕ یہِ ویقول القرآن، امہِ پتہٕ یہِ قرآن، یُس ژےٚ طاقچس پٮ۪ٹھ تھوٚوُتھ، یُس ونان، ہے، مےٚ چھُنہ یتھ گرس منٛز کٕہٕنۍ پھیُر دِنہٕ وول، یُس ونان، مےٚ چھُنہ کٕہٕنۍ پرن وول، یُس دپان، مےٚ چھُنہ کانٛہہ تلاوت کرن وولا یتھ گرس منٛز، تُہۍ چھِو نا مُسلمان؟ تُہۍ چھِو نا کلمہٕ پرن وٲلۍ؟ تُہۍ چھِو نا اللہ تعالیٰ سٕنٛدۍ نیک بندٕ؟ تلا کھول یتھ ماہِ رمضانس یہِ قرآن۔ رۄبا فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز مےٚ قرآن مجید کوٚر نٲزِل۔ تلا پر یہِ قرآن مجید، تلا کر امہِ قرآن مجیدٕچ تلاوت۔ یہِ گژھِ کھڑا چانہِ تہٕ میانہِ بدلہٕ کمہِ دۄہ؟ قیامت کہِ دۄہ۔ یہِ کرِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز التجا۔ فیقول القرآن، قرآن ونہِ کٔمِس؟ پروردگارس۔ منعته النوم باللیل۔ بہٕ حض اوسُے دۄہس کٲم کرنہِ آسان۔ شامس اوس یِوان، پتہٕ اوس افطار کران، پتہٕ اوس پتھ کُن کلہٕ ترٛاوان، دپان، وۄنۍ چھم نہٕ ہٮ۪کتھ۔ مگر یا مؤذن اوس خۄفتنٕچ اذان کران، حی علی الصلاۃ، حی علی الفلاح۔ یہِ حض اوسُے تھکاوٹ تہِ أتی ترٛاوان، یہِ حض اوسُے پنُن چیٖز سارے أتی ترٛاوان، وضو بناوان تہٕ نیران، نِندٕر ترٛاوان، آرام ترٛاوان۔ مےٚ حض رُکووُے یہِ شۄنٛگنہٕ نِش۔ مےٚ رُکووُے۔ رۄبا، کرکھ نا أمِس سُفٲرِش؟ کرِ أمِس ماہِ رمضانس منٛز یُس ژٕ قرآن بوزان چھُکھ یا یُس ژٕ قرآن پران چھُکھ، یہِ کری قیامت کہِ دۄہ۔ وۄنۍ کیٛاہ فرمو رسول تاجدار؟ فرمووُکھ، تٔمِس انسان سٕنٛدِ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ حاجت یُس ماہِ رمضان المبارکس اندر روزدار بیوٗٹھ، مگر پنُن پان توٚگُس نہٕ بچاوُن کینٛہہ، پنٕنۍ زبان بچٲوٕن نہٕ غیبت کرنہٕ نِش اور اپُز وننہٕ نِش۔ رب کران بیان، والذین یجتنبون کبائر الاثم والفواحش۔ یِمو پنُن پان بچو بڑیو بیٚیہِ فضوٗل کامیو نِش، یعنی فحشاتو نِش۔ وَإِذَا مَا غَضِبُوا هُمْ يَغْفِرُونَ۔ اور اللہ تعالیٰ کران بیان، اور تِم ییٚلہِ یِمن شرارت اوس کھسان، یِم ٲسۍ یہِ شرارت کنٹرول کران۔ کیٛاہ ٲسۍ کران؟ قابوٗ کران۔ یِم ٲسۍ ژالان، یہِ شرارت ٲسۍ کھٮ۪وان، اتھ پٮ۪ٹھ ٲسۍ قابوٗ کران۔ پروردگار اللہ تعالیٰ کران بیان، دپان، آتا ہے تو معاف کر دیتے ہیں۔ یِم چھِ تٔمِس کیٛاہ کران؟ معاف کران۔ یِہنٛدِ باپتھ أمِس شرارت کھوٚت، تٔمِس انسانس چھِ کیٛاہ کران پتہٕ؟ معاف کران۔ رب دپان، یِم لُکھ چھِ کامیاب۔ یِم لُکھ چھِ کامیٲبی ہُنٛد اکھ وجہ چھُ، اکھ راز چھُ یہِ کہِ ییٚلہِ ژےٚ شرارت کھسی، اتھ شرارتس چھُنہٕ یورٕ شرارتہٕ سان واپس جواب دیُن، بلکہِ اتھ چھُ یورٕ معاف کرُن، درگُزر کرُن۔ یہِ اوس حضور علیہ السلامن ہُنٛد طریٖقہٕ کہِ معاف کرُن، درگُزر کرُن۔ نبی تاجدار علیہ الصلوۃ والسلامس ییٚمۍ زہر پیوٚنمُت، کیٛاہ؟ تٔمِس تہِ کوٚرُن معاف۔ ییٚمِس حض رانہِ منٛز کھٮ۪نَس منٛز کیٛاہ ترٛوونَس؟ زہر۔ پتہٕ ییٚلہِ حضور علیہ السلام بوٗز، یہِ چھُ فلٲنی ترٛوومُت، حضورو کوٚر أمِس تہِ معاف۔ پتہٕ یۄس خاتوٗن تَمہِ سۭتۍ قتل گٔے، حضور علیہ السلامو کٔر پتہٕ شریعتی قانوٗن تٔمِس پٮ۪ٹھ لاگوٗ۔ تٔمِس کیٛاہ کھسہِ ہا شریعتی سزا، سُہ دیُتنَس پتہٕ۔ مگر ہُتھ کٔنۍ کوٚرُن معاف، ہے حضور، أمۍ ژےٚ زہر دیُتُے، دوٚپُن، تیٚلہِ تہِ معاف۔ گوٚو معاف کرُن پسند کٔمِس؟ خدایس تہٕ رسول خدایس۔ اسہِ چھُ معموٗلی کینٛہہ پیوٚمُت گژھِ تہٕ ترٛاوو۔ ژوٚل لڑٲے، کھالو نٔرۍ ہیوٚر بۄن۔ گوٚو دٔلیٖل ژٕ روزدار چھُکھ، اکثر لڑایہِ کتھ منٛز؟ ماہِ رمضانس منٛز۔ اس لیے فی سبیل اللہ، ماہِ رمضان چھُ روزٕ چھُ ہیٚچھناوان صبر، تقویٰ، پرہیز۔